صبح بخیر ناظرین، السلام علیکم۔ پروگرام گُڈ مارننگ J&K کِس أزکِس نشستس منٛز تۄہہِ سارنٕے وٕچھن والٮ۪ن ہُنٛد استقبال تہٕ خٲر مقدم وژھِ وٲنجہِ ٹیٖم گُڈ مارننگ J&K کہِ طرفہٕ۔ رٕژرٕچ رحمٕچ وۄمید تہٕ بارگاہ رب العالمینس منٛز یُس کریٖم چھُ، یُس رحیٖم چھُ، یِہوٚے دُعا کہِ اَسہِ سۭتۍ ٲسِن ہمیشہٕ رحمُک تہٕ کرمُک معاملہٕ۔ آمین یا رب العالمین۔ ناظرین، آز چھُ جمعہُک مُبارک تہٕ مُتبرک دۄہ۔ سٲنۍ یِہے گُزٲرِش کہِ تُہۍ گٔژھِو اجتمٲعی طور مسجدن منٛز، خانقاہن منٛز، تہٕ یِتھ کٔنۍ تُہۍ پننٮ۪ن رفیٖقن سۭتۍ تہٕ بیٚیہِ یِمن احبابن دُعا کٔرِو، اَسہِ تہِ تھٲیِو ضروٗر تہٕ ضروٗر پننٮ۪ن دُعاہن منٛز شٲمِل، کیازِ کہِ أسۍ تہِ چھِ تُہنٛدۍ تِتھی سٲتھی، یِم تُہنٛدۍ احباب یا یِم تِہنٛدۍ دوست تہٕ رفیٖق چھِ۔ مےٚ خٲطرٕ خۄش قسمتی ہٕنٛز کتھ یہِ کہِ تُہُنٛد ساتھ آسنس سۭتۍ سۭتۍ آز مےٚ سۭتۍ میون باوصف سٲتھی دوست وصاف جیلانی۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِوا خٲر سان؟ الحمدللہ۔ الحمدللہ۔ اللہ کا احسان اور نیاز بھائی، آپ کی نیک دعائیں۔ بالکل، آپ ہمیشہ خیریت سے؟ ساتھ۔ ہمیشہ ساتھ، بالکل۔ آپ خیریت سے؟ الحمدللہ۔ اچھا نیاز بھائی، پہلے تو ناظرین کو میری طرف سے بھی پیار، خلوص، محبت بھرا سلام قبول کریں اور اس ذات کا شکر ادا کرتے ہیں جس نے ہمیں آج کی خوبصورت صبح دیکھنا نصیب فرمایا۔ بالکل۔ تہٕ ناظرین محترم، آز، یِتھ پٲٹھۍ تۄہہِ کوٚروٕ عرض، جمعہُک مُبارک مُتبرک دۄہ تہٕ یَتھ چھےٚ پنٕنۍ اکھ اہمیت، اہمیت تہٕ فضیلت۔ بالکل۔ بالکل۔ یِتھ پٲٹھۍ کوٚروٕ تۄہہِ، اَسہِ یہِ آسان یِہوٚے وۄمید کہِ ناظرین آسن اَسہِ خٲطرٕ دُعا ضروٗر کران۔ بے شک۔ تہٕ اَتھ سۭتۍ سۭتۍ ناظرین محترم، آز بڑٕ خاص دۄہ بیٚیہِ، کیازِ کہِ آز چھُ نیاز بھائی مہا شِوراترا تہٕ یَتھ کٲشِر پٲٹھۍ أسۍ ہیرتھ چھِ یِوان مَناونہٕ۔ تہٕ ساروی کھۄتہٕ گۄڈٕ، ناظرین، سب کو ہماری طرف سے آج کے دن کی بہت بہت مبارکباد، اور خاص طور پر یِم کٲشِر اَسہِ برادری بٲے چھِ، تِمن، پنٕنۍ برادری، تِمن أزکہِ دۄہٕچ سٮ۪ٹھاہ سٮ۪ٹھاہ مبارکبٲدی۔ بالکل، ہیرتھ ہٕنٛز تہٕ مہا شِوراتری ہٕنٛدِ پوٗرٕ ٹیٖمہٕ طرفہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ مبارکبادی۔ ہیرتھ یا یَتھ أسۍ وَنان چھِ ہر راتری یا کال راتری، بالکل۔ اَمِچ مُبارکبٲدی سٲرسٕے درُٛس دُنیاہَس تہٕ خاص کٔرِتھ کٲشرٮ۪ن تہٕ خاصۃ الخاص کٔرِتھ کٲشرٮ۪ن پٔنڈِت تِہنٛدسٕے اندازَس منٛز، یِتھ کٔنۍ تِم وَنان، ٹھُک ٹھُک کُس بہ چھُو، ٹھُک ٹھُک کُس بہ چھُو، رامہٕ برور کیٛاہ ہٮ۪تھ، اَن ہٮ۪تھ دَن ہٮ۪تھ، اَن ہٮ۪تھ دَن ہٮ۪تھ، سۄکھ ہٮ۪تھ پۄترٕ آش، دُشمنن ناش، ہیرتھ مُبارک، ہیرتھ مُبارک تہٕ ہیرتھ مُبارک۔ کیا بات۔ ہیرتھ ٲسِن مُبارک درُٛس دُنیاہَس، تہٕ خاص کٔرِتھ یِم سٲنۍ پٔنڈِت بٲے چھِ، یِم سانہِ پٔنڈِت بیٚنہِ چھِ، بُزرگ چھِ، بچہِ چھِ، تِمن خاص یہِ مُبارک۔ ییٚلہِ تہِ کانٛہہ تہوار چھُ آسان، بوٚڑ دۄہ چھُ آسان، یہِ چھُ اکھ علامتی چیٖز آسان، یہِ چھُ اکھ سِمبل آسان کُنہِ فلسفٕچ۔ ریپرزنٹیشن آسان کُنہِ فلسفٕچ۔ وۄنۍ ییٚلہِ آز أسۍ مہا شِوراتری ہٕنٛز یا ہیرتھ ہٕنٛز کتھ کرو ناظرین، ہیرتھ اگر أسۍ وٕچھو، یہِ چھُ اکھ علامت، ییٚلہِ أسۍ ونان چھِ کہِ شِو تہٕ ماتا پاروتی ہُنٛد پانہٕ ؤنۍ چھُ خانٛدر امہِ دۄہ سپدان۔ یہِ چھِ اکھ علامتٕے، مگر اتھ پٔتھۍ کِنۍ چھُ بوٚڑ اکھ فلسفہٕ، یِم ہندو فلسفہٕ ونان کہِ یہِ ہسا چھُ اصلی مادٕ تہٕ بیٚیہِ توانٲیی ہُنٛد پانہٕ ؤنۍ میُل، ییٚمہِ سۭتۍ یہِ دُنیا وجوٗدس منٛز آمُت چھُ۔ ٹھیٖک۔ کانٛہہ تہِ تہوار وٕچھتن تُہۍ، تُہۍ وٕچھتو ناظرین عیٖد، تُہۍ وٕچھتو آز چھُ جمعہُک دۄہ، مُبارک دۄہ، تُہۍ وٕچھِو جمعہ، امہِ دۄہ اجتمٲعی طور جمع گژھُن اِکوَٹہٕ۔ اصل اگر أسۍ وٕچھو، یہِ کانٛہہ تہِ بوٚڑ دۄہ یُس آسان چھُ، یہِ چھُ آسان سِمبل کمہِ چیٖزُک؟ مساوتُک۔ یہِ چھُ سِمبل آسان برادری ہُنٛد، یہِ چھُ سِمبل آسان محبتُک، یہِ چھُ سِمبل آسان اِثارُک، یہِ چھُ سِمبل آسان قۄربٲنی ہُنٛد۔ پتہٕ ییٚلہِ یہِ پوٗرٕ دُنیاہس منٛز، چاہے سُہ تہوار ٲسۍتن مذہبی تہوار، چاہے سُہ جمعہُک مُبارک دۄہ آز ٲسۍتن، چاہے آز یہِ ہیرتھ ہُنٛد بوٚڑ مُبارک دۄہ ٲسۍتن، یِم سٲری چھِ اَسہِ ہیٚچھناوان اِنسٲنیت، یِم سٲری چھِ اَسہِ ہیٚچھناوان اِنسانس کِتھ پٲٹھۍ پزِ روزُن درُٛس دُنیاہس منٛز۔ مگر ییٚلہِ پتہٕ وصاف کٲشرِچ کتھ کرو أسۍ تہٕ کشمیٖریتٕچ کتھ کرو أسۍ، أسۍ چھِ وراثت دار للہٕ دٮ۪دِ ہٕنٛدۍ۔ اَسہِ چھِ موج لل دٮ۪د، تہٕ اَسہِ چھُ رہنما روٗدمُت شیخ نوٗر الدیٖن نوٗرانی علیہ رحمہ، یِمو أسۍ ہیٚچھنٲومٕتۍ چھِ محبت تہٕ مساوت تہٕ برادری پانہٕ ؤنۍ۔ تِمنٕے دۄن ہٕنٛز وراثت ییٚلہِ أسۍ برونٛہہ پکناوو تہٕ پتہٕ چھِ أسۍ مناوان ہیرتھ تمی شورٕ سان، تمی شوقہٕ سان، تمی جذبہٕ سان، ییٚمہِ جذبہٕ سان أسۍ جمعہ چھِ مناوان، ییٚمہِ جذبہٕ سان أسۍ عیٖد چھِ مناوان۔ اگر أسۍ ناظریٖن وٕچھو، عیٖد سۭتۍ سۭتۍ کٔشیٖرِ منٛز اگر تُہۍ وٕچھِو، ہیرتھ ہُنٛد یُس یہِ دۄہ چھُ آسان مناونہٕ یِوان، یہِ چھُ تمی شوقہٕ سان یِوان مناونہٕ کٲشرٮ۪ن پٔنڈتن منٛز، ییٚمہِ شوقہٕ سان عیٖد ہُنٛد یہِ دۄہ اَسہِ منٛز اوس یِوان مُسلمانن منٛز مناونہٕ۔ تِم اَسہِ عیٖد ہٕنٛدِس دۄہس پٮ۪ٹھ مُبارک کران، أسۍ ہیرتھ ہٕنٛدِس دۄہس پٮ۪ٹھ، تہٕ خاص کٔرِتھ یُس اَتھ دوٚیِم دۄہ ہیرتہِ ہُنٛد دۄہ چھُ آسان، یَتھ پٮ۪ٹھ سلام چھُ یِوان کرنہٕ۔ بہٕ اوسُس تٔتھۍ پٮ۪ٹھ، تہٕ بیٚیہِ نیاز بھائی، تۄہہِ کوٚر نا یِتھ پٲٹھۍ یہِ شِوا تہٕ پاروتی۔ تہٕ یہِ مےٚ بیٚیہِ چھُ پوٚرمُت تہٕ مےٚ بوٗزمُت، تۄہہِ تہِ آسیو بوٗزمُت سانہِ وۄستادَس نِش کہِ یہِ چھُ اوسمُت اکھ ڈِواین ڈانس چھُ اوسمُت پٔرفارم کران شِوا اَمہِ دۄہ، تہٕ یَتھ تانڈو ونان چھِ ٲسمٕتۍ۔ سُہ چھُ اکھ ڈِواین کنیکشن، یِتھ پٲٹھۍ تۄہہِ کوٚروٕ مساوت، برادری ہُنٛد اکھ یہِ کلچرل ریپرزنٹیشن تہِ چھُ آلسو۔ کیٛازِکہِ دَپان ٲسۍ کہِ اَمہِ دۄہ چھُ اوسمُت شیٖن پٮ۪وان کٔشیٖرِ منٛز، کیٛازِکہِ یِم پٔتِم 5-6 رٮ۪تھ چھِ ٲسمٕتۍ آسان، ییٚتٮ۪س أسۍ کانٛگٕر چھِ ٲسمٕتۍ تَپان، تَمہِ پَتہٕ چھُ اوسمُت شیٖن یا روٗد پٮ۪وان، بِلکُل۔ موسمَس منٛز چھُ اوسمُت تبدیٖلی یِوان۔ سو ایک یوں کہہ لیں کہ کلچرل ریپرزنٹیشن تہِ چھُ۔ ہر کُنہِ تہوارَس چھُ وصاف آسان۔ بِلکُل۔ ییٚلہِ یہِ اکھ تہوار چھُ بیسِکلی اکھ یوٗنیورسل چیٖز آسان، بوٚڑ دۄہ چھُ اکھ یوٗنیورسل چیٖز آسان کُنہِ تہِ کتھِ۔ مگر پتہٕ چھِ اتھ پنٕنۍ ریجنل تہٕ پنٕنۍ سوشل کینٛہہ چیٖز آسان سۭتۍ۔ مثال پٲٹھۍ اگر أسۍ شِوراتری ہٕنٛز کتھ کرو تہٕ سٲنۍ پنڈت بٲے آسان اسہِ وٕنکیٚس وٕچھان، تِمن چھِ پَے کہِ امہِ دۄہ چھُ خاص کٔرِتھ یِم کینٛہہ خاص ضیافتہٕ بناوان۔ یِم چھِ گاڈٕ تہٕ ندٕرۍ بناوان، یِم چھِ ندٕرۍ یکھنہِ بناوان، ڈوٗنۍ چھِ ترس تراوان، تہٕ تِم سٲری چیٖز تہٕ تِم ساری ضیافتہٕ اگر تۄہہِ نزدیٖک کانٛہہ پنڈت بوے آسہِ بسان تہٕ تُہۍ چھِو خۄش قسمت کہِ تۄہہِ یی سالس بُلاونہٕ، تُہۍ کھیٚیِو گاڈٕ سال۔ یِتھ پٲٹھۍ اوسُس بہٕ پرٛژھان کہِ وصاف کیٛاہ تۄہہِ چھا زانٛہہ یہِ گوٚمُت ایٚکسپیٖریَنس کہِ تۄہہِ چھُو کانٛہہ ہیرتہِ ہُنٛد سال کھیوٚمُت؟ بہٕ آیُس أتھۍ پٮ۪ٹھ۔ تۄہہِ تُلوٕ گۄڈَے کَتھ اَمِچ تہٕ بِلکُل بَڑٕ زبردست سال، بَڑٕ مَزٕدار سال تہٕ بَڑٕ سُہ ماے محبت سان سُہ اَسہِ خٲطرٕ سُہ پیش کران۔ تۄہہِ کوٚروٕ ییٚمِچ نَدٕرۍ تہٕ یَکھنہِ ہٕنٛز کَتھ۔ نَدٕرۍ یَکھنہِ، بِلکُل۔ نَدٕرۍ یَکھنہِ تہٕ مےٚ چھُ ٹیسٹ کوٚرمُت۔ اَتھ سۭتۍ ژامَنۍ تہٕ مَٹر۔ تہٕ سُہ چھُ یِوان ٹیسٹ کرنہٕ۔ یا پوٚتُس ڈوٗنۍ، ڈوٗنۍ چھُ اَکھ، مےٚ تہِ چھِ کھیٚمٕتۍ تِم ڈوٗنۍ تہٕ مگر اَمہِ کھۄتہٕ زیادٕ تُہۍ وٕچھِو، یِم سٲنۍ مَدر فادر ٲسۍ، تِمو چھُ اَمیُک زیادٕ تُلمُت مَزٕ۔ تہٕ مےٚ چھُ بوٗزمُت کہِ تِم ٲسۍ ڈوٗنۍ اَنان، پوٚتُس گَرٕ ٲسۍ تِمَن دِوان ڈوٗنۍ، پوٚتُس ٲسۍ تِم کھُلاوان، پوٚتُس ٲسۍ تِم کھٮ۪وان، تَتھ اوس الگٕے مَزٕ آسان۔ تہٕ پرٛسادَن دِوان چھِ، یُس کالہٕ تَر اوس یِوان ڈوٗنۍ ترٛاونہٕ تہٕ مطلب ڈوٗنۍ یِم اَسہِ دوٗر تہِ آسَن سٲنۍ پٔنڈِت دوس یِم وٕچھان، تِم ہٮ۪کَن أسۍ ڈوٗنۍ أنِتھ آز تہِ، تَتھ ڈوٗنٮ۪ن گژھِ نہٕ کٕہٕنۍ چیٖز، اگر أسۍ باقٕے چیٖز ہٮ۪کو کھٮ۪تھ۔ تَمہِ علاوٕ سلام پٮ۪ٹھ چھُ یِوان ہیرتھ خرچہٕ دِنہٕ۔ یِم لۄکٕٹۍ بچہٕ چھِ آسان، لۄکٕٹۍ یِم چھِ آسان، تِمن یِتھ کٔنۍ عیٖدیان چھُ یِوان دِنہٕ، تِتھ کٔنۍ ٲسۍ وَنان ہیرتھ خرچہٕ۔ مگر یہِ چھُ سلام آسان دوٚیمہِ دۄہ۔ سلام چھُ آسان دوٚیمہِ دۄہ، یوٗجولی۔ تَوَے اوسُس بہٕ یہِ عرض کران ناظریٖن کہِ کانٛہہ تہِ تہوار ٲسۍتن، عیٖد ٲسۍتن، ہیرتھ ٲسۍتن، دیٖپاولی ٲسۍتن، بیسٲکی ٲسۍتن یا کانٛہہ تہِ تہوار ٲسۍتن، یہِ چھُ ٲخرس تہٕ چھٲکرس اَکٲے کتھ آسان، یہِ چھُ اَسہِ اِنسٲنیت ہیٚچھناوان، یہِ چھُ اَسہِ قۄربٲنی ہیٚچھناوان، یہِ چھُ اَسہِ ایثار ہیٚچھناوان، یہِ چھُ اَسہِ تِم چیٖز ہیٚچھناوان یِم اِنسانس بعض وقت مٔشِتھ چھِ آسان گٔمٕتۍ۔ تَمِچ پتہٕ سِمبالِک رِپرزنٹیشن چھُ اکھ تہوار۔ تہٕ آز چھُ مہا شِوراتری ہُنٛد دۄہ۔ Principles of life, basically. Simple زندگی بِتاونٕکۍ سِمپل طریٖقہٕ۔ تہٕ ییٚلہِ وۄنۍ ییٚمِس مہا شِوراتری ہٕنٛز آز شِوراتری چھِ، تہٕ اَتھ پٮ۪ٹھ شوٗبہِ کینٛہہ شِو لیٖلا آز۔ بِلکُل۔ تہٕ آز چھِ اَسہِ ناظریٖن کیوٗ کٔرمٕژ اَکھ شِو لیٖلا۔ ناظریٖن، تُہۍ تہِ بوٗزِو، أسۍ تہِ بوزو، وٕچھان روٗزِو programme good morning J&K۔ Welcome back ناظرین، تُہۍ چھِو وٕچھان پنُن من پسند programme good morning J&K۔ تو ناظرین محترم، امید کرتے ہیں کہ آپ نے اس شیو لیلا کو ضرور پسند کیا ہوگا۔ تو ناظرین محترم، تُہۍ زانان زِ کہِ مُختٔلِف شخصیتن پروگرامس منٛز دعوت دِوان، تہٕ آز تہِ اَسہِ سۭتۍ اکھ شخصیت بنو سنفیٖز سٹوڈیوس منٛز تشریٖف فرما، تہٕ آز یُس اَسہِ موضوٗع چھُ، کیازِ کہِ اَسہِ کٔر پروگرام کِس آغازسٕے منٛز کتھ ہیرتٕچ، تہٕ آز کرناوو أسۍ أتھی فلسفس پٮ۪ٹھ کرو أسۍ کتھ أزکِس مہمانس سۭتۍ۔ مگر اس کے لیے آپ جانتے ہیں ایک چھوٹے سے وقفے کے لیے رکنا ہوگا۔ بنے رہیے ہمارے ساتھ، دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ یتھ مکانس رٹو أسۍ۔ السلام علیکم۔ وعلیکم السلام۔ ارے عادل نے یہ نیا گھر بنانے کے لیے کون سا وقت چنا ہے؟ اتنی سردی میں تو سیمنٹ سیٹ ہی نہیں ہوگا۔ میں تو اپنے بابا کے نقش قدم پہ چل رہا ہوں، غلط کیسے ہو سکتا ہوں؟ ہم نے اپنا یہ پرانا گھر بھی سردیوں میں ہی بنوایا تھا، دل سے، اور خیبر OPC cement سے۔ بس ایک یہی سیمنٹ ہے جو سردیوں میں بھی مضبوط پکڑ دیتی ہے۔ OPC grade 53 والا خیبر سیمنٹ۔ گھر ہو یا ڈیم، بلڈنگ یا دکان، سردیوں میں بھی اپنے سپنے بناؤ دل سے۔ خیبر سیمنٹ، دل سے بناؤ۔ ڈیجیٹل بینکنگ کا ہے زمانہ، ٹائم ہے بچانا۔ ڈیجیٹل بینکنگ ہے آسان، کرو چاہے کوئی بھگتان، کسی وقت بھی کہیں بھی، سیف ہے، فاسٹ ہے، ہر پیمنٹ انگلیوں پر سیٹ ہے۔ لین دین کے ہیں آپشنز کئی، IMPS، NEFT، UPI بھی۔ 24 گھنٹے کرتے یہ کام، پیمنٹ آسان اور رہے آرام۔ RBI کہتا ہے جانکار بنیے، چوکنے رہیے۔ کشمیر، ایک نام، ایک احساس، جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں، مہمان نوازی کے ذائقے میں، موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں، جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے۔ خیبر سیمنٹ، دل سے بناؤ۔ ناظرین، تُہۍ چھِو وٕچھان پروگرام گڈ مارننگ J&K۔ آز یِتھ کٔنۍ أسۍ اَمہِ برونٛہہ تہِ عرض ٲسۍ کران کہِ آز چھِ زٕ زٕ دۄہ، زٕ زٕ مُبارکٕکۍ دۄہ، بِلکُل۔ یِمن دۄنوٕنی آز مِلان چھِ پانہٕ ؤنۍ۔ اکھ گوٚو جمعہُک مُبارک دۄہ تہٕ بیٚیہِ چھُ آز مہا شِوراتری ہُنٛد بوٚڑ دۄہ، یعنی ہیرتُک بوٚڑ دۄہ۔ تۄہہِ آسہِ گۄڈَے فِکرِ توٚرمُت کہِ شِو لیٖلا چلٲو اَسہِ آز تہِ۔ آز یِتھ کٔنۍ زَن وصاف تہِ ٲسۍ فرماوان زِ کہِ آز ہسا کرو أسۍ فلسفے مہا شِوراتری پٮ۪ٹھٕے کتھ۔ تہٕ تَمہِ خٲطرٕ سٲنِس یَتھ سٹوڈیوَس منٛز تشریٖف فرما پنڈت مکھن لال داس جی۔ آداب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ خٲر مقدم تہٕ استقبال سٲنِس یَتھ پروگرامَس منٛز حض۔ ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरुं श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च। हे कृष्ण करुणासिन्धु दीनबन्धु जगत्पते गोपेश गोपिकाकान्त राधाकान्त नमोस्तुते। तप्तकाञ्चन गौराङ्गी श्रीराधे वृन्दावनेश्वरि वृषभानुसुते देवि प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। वैष्णव ठाकुर की जय, अनंत कोटि वैष्णव वृंद की जय, नामाचार्य श्रील हरिदास ठाकुर की जय। हरे कृष्ण हरे कृष्ण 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 हरे हरे, हरे राम हरे राम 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 हरे हरे। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत, अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां, धर्मसंस्थापनार्थाय संभवामि युगे युगे। تۄہہِ تہِ چھُو سارنٕے ہیرتھ ہُنٛد مُبارک۔ بیٚیہِ اَکہِ پھِرِ سانہِ ٹیٖمہٕ طرفہٕ تۄہہِ تہٕ بیٚیہِ سارنٕے سانٮ۪ن خاص کٔرِتھ پنڈت باین ہیرتھ ہُنٛد تہٕ مہا شِوراتری ہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ مُبارک۔ جی۔ اچھا، پنڈت جی، أسۍ کرو اتھ فلسفس پٮ۪ٹھ کتھ، أزکہِ دۄہ حوالہٕ کرو أسۍ کتھ، مہا شِوراتری ہیرتس پٮ۪ٹھ کرو أسۍ، مگر تمہِ برونٛٹھ یُس یہِ پروگرام چھُ گُڈ مارننگ J&K، یہِ چھُ شخصیت پر مبنی پروگرام، تہٕ ساروی کھۄتہٕ گۄڈٕ أسۍ سٲنۍ ناظریٖن یژھان زانُن تُہُنٛد تعارُف، تہٕ کتہِ زایوٕ، کتھ علاقس سۭتۍ چھُو تُہُنٛد تعلُق، نشو نما کتہِ میلے، تعلیٖم تربیتُک، بیٚیہِ یہِ ریلیجس یُس یہِ انکلینیشن چھِ، یہِ کِتھ پٲٹھۍ گٔے، تہٕ اتھ مُتعلق فرمٲیِو۔ مےٚ چھُ مٹیٖریلی ناو پنڈت موتی لال رینا۔ پنڈت موتی لال۔ موتی لال رینا۔ بہٕ چھُس سلر گامُک روزن وول۔ سلر پہلگام۔ سلر پہلگام۔ لۄکچار چھُ مےٚ پوٚرمُت، لیوٗکھمُت تھوڑا بہت کینٛژھا تٔتی۔ سٮ۪ٹھاہ خوٗبصوٗرت علاقہٕ، یَپٲرۍ لیٚدٕر وَسان۔ تہٕ بڑٕ جان پٲٹھۍ گُزور اَسہِ پنُن لۄکچار۔ بچپن۔ تہٕ زٔمیٖن زِراعتھا اوس نہٕ کینٛہہ تہِ۔ تہٕ بھگوان سٕنٛدِسٕے فضلس پٮ۪ٹھ ٲسۍ پکان۔ تہٕ پرٛایویٹ اوس فادر کٲم کران۔ ٹھیٖک۔ تہٕ اَسہِ پیوٚو پتہٕ نیرُن۔ ٹھیٖک۔ روزی روزگار خٲطرٕ پیوٚو نیرُن۔ تہٕ بیسِکلی ریلجس یا یہِ بھگوان سُنٛد یہ ہماری، مطلب، اس میں جنم سے وراثتی تھی۔ اچھا۔ کہ ہم پنڈت تھے تو اس میں 30 گھر ہم اکٹھے رہتے تھے وہاں پر۔ تو یہ سارے پروگرام، شیوراتری، جنم اشٹمی، رام نومی، ہولا اشٹمی، یہ بیسیکلی میں دو سائیڈ سے ڈیوائیڈ ہوں۔ اچھا۔ مدر میری پنجابی ڈوگری تھی۔ ہاں، ہاں۔ اچھا۔ تو اس حساب سے بھی ان تیوہاروں کو تھوڑا الگ سے دیکھتے ہیں۔ نظریہ تھا۔ طریقے سے مناتے تھے۔ اچھا، مناتے تھے۔ اور کیونکہ پتاجی کشمیری پنڈت تھے، ٹھیک، ٹھیک۔ تو اس لیے کشمیری سٹائل سے بھی بناتے تھے۔ بلکہ ہم گھر میں ایسا بھی کہتے تھے کہ ہمیں ڈبل ڈبل خرچے کرنے پڑتے ہیں۔ اچھا۔ کیا؟ جیسے لیکن مزے بھی، ایز اے بچے جب تھے، مزے بھی ڈبل آتے ہوں گے، ہُمہِ اَندُک تہِ، ہاں، ادھر کا بھی کرنا، ادھر کا بھی کرنا۔ ادھر کا طریقہ الگ تھا، ادھر کا طریقہ الگ تھا۔ شیوراتری جو ہے، ہم ہندی میں کہتے ہیں شیوراتری اور کشمیری کہتے ہیں ہیرتھ۔ ہیرتھ۔ تو یہ ہمیں، جب ہم اسٹیٹ سے باہر جاتے تھے، میرے ننیال جموں میں تھے، ٹھیک۔ تب جب وہاں شیوراتری مناتے تھے، تو وہاں کا شیوراتری منانے کا کچھ الگ طریقہ تھا۔ وہاں جہاں شیو مندر ہوتے تھے، پوجا پاٹھ، پھول شول لے کے آرتی، پوجا، ہون وغیرہ یا بھنڈارے شنڈارے ہوتے تھے وہاں پر۔ لیکن جب ہم گھر میں کشمیری سٹائل میں کرتے تھے، تو اس سمے، تَمہِ وِزِ اوس اَسہِ پٮ۪وان اَسہِ پَتہٕ سُہ وَٹُک بَرُن۔ وَٹُک پوٗجا کَرُن۔ وَٹُک پوٗجا کَرٕنۍ۔ تَتھ منٛز اوس أسۍ کَرو اَتھ پٮ۪ٹھ کَرو أسۍ مزیٖد سان کَتھ، یہِ وَٹُک پوٗجا کِتھ کٔنۍ چھِ کَران، یا یِم اَتھ منٛز أسۍ مُختٔلِف یِم برتن چھِ یِوان، یِمَن چھِ أسۍ تَتھ گاسہٕ ٲرِ پٮ۪ٹھ تھاوان، وَٹُک پوٗجُک مطلب تہِ کیٛاہ چھُ۔ مگر گۄڈٕ اگر أسۍ کُلہُم پٲٹھۍ زاننٕچ کوٗشِش کَرو، مہا شِوراتری، اَمیُک فلسفہٕ کیٛاہ چھُ؟ تَمہِ پَتہٕ کَرو أسۍ یُس، چوٗنٛکہِ اَسہِ چھُ اَکھ خۄش قسمتی آز یہِ کہِ یُس مہمان اَسہِ سۭتۍ چھُ، تِمَن چھُ دۄنوٕنی چیٖزَن ہُنٛد ایکسپیٖریَنس، ماجہِ ہِنٛدِ طرفہٕ مہا شِوراتری مَناونُک تہٕ مٲلۍ سٕنٛدِ طرفہٕ ہیرتھ مَناونُک۔ گۄڈٕ زانو أسۍ مہا شِوراتری یا ہیرتھ، اَمیُک یُس فلسفہٕ چھُ، بیسِک فلسفہٕ کیٛاہ چھُ مہا شِوراتری ہُنٛد، أسۍ کیٛازِ چھِ یہِ مَناوان، تہٕ اَمہِ سۭتۍ اِنسٲنیتَس، اَمہِ سۭتۍ دُنیا دٲری منٛز یا اَسہِ أکِس اِنسانَس خٲطرٕ کَم فٲیدٕ چھِ اَمہِ سۭتۍ یِوان تہٕ کَم لابھ چھِ آسان اَسہِ۔ شِوراتری چھِ راتھ یۄس زَن چھِ، یہِ چھِ یِوان شِوَس مُتعلق، ٹھیٖک۔ اَنہِ گوٚٹ تہٕ گاش۔ گاش۔ یہ شیو گوٚو، جو زندہ ہے، وہ شیو ہے۔ ٹھیٖک۔ جو مردہ ہے، وہ شو ہے۔ وہ شو ہے۔ وہ شو ہے۔ ٹھیٖک۔ تو شنکر بھولےناتھ جو، اس کو ہم بھگوان مانتے ہیں۔ جیسے رام ہے، وشنو ہے، ٹھیک۔ کرشن ہے، شیو ہے۔ تو یہ الگ الگ پاورز کے، جس طرح ہائی ٹینشن پاور ہوتی ہے، تو اس میں پھر ڈسٹریبیوٹ ساری پاور ہو جاتی ہے، ٹھیک۔ الگ الگ سے ہو جاتی ہے۔ اسی طرح کی ہائی پاور یہ آ جاتی ہے برہما، وشنو اور مہیش سے۔ ٹھیک۔ تو یہ تین گن ہیں۔ ان تین گنوں کے انترگت ہی ساری سرشٹی چلتی ہے۔ اچھا۔ تو اس میں سے جو برہما جی ہے وہ سرشٹی کرتے ہیں، اور جو وشنو ہے وہ پالن کرتے ہیں، اور جو شیو ہے وہ سنہار کرتے ہیں۔ ٹھیک۔ تو تمو گن کے کنٹرولر شیو ہیں۔ ٹھیک۔ اور رجو گن کے کنٹرولر برہما جی ہیں۔ برہما جی ہے۔ اور ستو گن کے کنٹرولر وشنو جی۔ وشنو ہے۔ یہ تین پاوریں، جتنی بھی ضروریات اس سنسار میں ہیں، بنی نوع انسان کی، ان کو یہ کنٹرول کرتے ہیں۔ ٹھیک، ٹھیک۔ 84 لاکھ یونیاں یہی ہے۔ تو شیو جو ہے، شیو اور پاروتی بھی تھوڑی لو گریڈ کی پاور ہے۔ اچھا، انرجی ایک قسم۔ ہاں، جس طرح سے آپ ایسا سمجھ لیجیے، جیسے کہ اسٹیٹ کا چیف منسٹر ہوتا ہے، ٹھیک، ٹھیک، ٹھیک۔ تو سینٹر کا پرائم منسٹر ہوتا ہے۔ تو اسی طرح جیسے کورٹ میں، سپریم کورٹ میں، ہائی کورٹ کا جج، مختلف سپریم کورٹ کا جج ہوتا ہے۔ منصب آسان۔ ہاں، اسی طریقے سے ہم سنساری لوگوں کو سمجھانے کے لیے رام جی نے بھی اپنا رول نبھایا، ٹھیک۔ کرشن جی نے بھی اپنا رول نبھایا، اور شیو نے بھی اپنا رول نبھایا۔ پاور میں سمجھنے کی بات ہے۔ ٹھیک۔ یہ ہم سب کو فیڈ کرنے کے لیے، سمجھانے کے لیے الگ الگ لیول کی پاور دی گئی ہے۔ ٹھیک۔ بعض اوقات یہی پاور ہائی لیول پہ بھی آ جاتی ہے۔ اچھا۔ تو یہ شیو جو ہے، شیو اور شکتی۔ ٹھیک۔ شیو کے بنا شکتی نہیں اور شکتی کے بنا شیو نہیں۔ شیو اور شکتی ہم معنی ہے پھر؟ ہاں؟ یِم چھِ پانہٕ ؤنۍ کُنی، شیو تہٕ شکتی۔ ہاں، یہ ایک ہی ہے۔ جیسے کہ سیتا اور رام، سیتا اور رام ایک ہی ہے، رادھا اور کرشن یہ ایک ہی ہے، لکشمی اور نارائن یہ ایک ہی ہے۔ تو ان لوگوں نے ہمیں شکشائیں دی ہے کہ اس سنسار میں آ کر آپ کیسے سکھی رہو گے۔ ٹھیک۔ ٹھیک۔ تو اس میں، لیکن یہ پیور ہے۔ ٹھیک۔ اس میں ملاوٹ کچھ نہیں۔ اس میں جیسے کشمیر ہے، کشمیر کشیپ رشی کی بھومی ہے۔ تو اس میں صوفی سنت مہاتما رہتے ہیں، ہاں۔ تو ان کو تپسیا کرنے، جتنا یہ اپنے آپ کو، جتنی یہ تپسیا کریں گے، اتنے یہ پیوریفائی ہوں گے۔ ٹھیک۔ اور جتنے یہ پیوریفائی ہوں گے، اتنے یہ اسپرچولی ان کے پردے ہٹ جائیں گے۔ اور کنیکشن گژھِ، کنیکشن، ہاں، ہائی پاور سے کنیکشن ہو جائے گا۔ لیکن تھوڑا سا اس کو، جس طرح برتن میں میل ہوتی ہے، تو اس کو گھسیٹا جاتا ہے، صاف کیا جاتا ہے، تب وہ پتہ چلتا ہے کہ یہ سونا ہے یا پیتل ہے۔ پیتل ہے، بالکل۔ اسی طرح ہم لوگ بھی جب پیوریفیکیشن کی اور جاتے ہیں، ٹھیک۔ تب ہمیں بھگوان اپنی اور کھینچتے ہیں، اپنا جو ان کا پاور ہے، اس کو شو کرتے ہیں۔ ٹھیک۔ تو اسی طرح یہ جو مہا شیوراتری کہتے ہیں، اس دن ہم کشمیری پنڈت لوگ یا ہندو لوگ برت بھی رکھتے ہیں۔ اچھا، گوٚو فاسٹنگ تہِ چھِ تھاوان۔ ہاں، مہا شیوراتری کے آنے کے لیے۔ ٹھیک۔ یہ کم سے کم ایک مہینے کا پروگرام ہوتا ہے۔ اچھا، مہا شیوراتری چھُ اَکہِ رٮ۪تُک پروگرام آسان۔ اس میں صاف صفائی وغیرہ، لیپا شیپا کرنا، یہ سب کرنا، سامگری اکٹھی کرنی، یہ سارا تو مین 8 دنوں کا ہوتا ہے، اس میں زیادہ لیپا پوتی بھی ہوتی ہے، یہ سب جو ہے ڈیکوریشن، صاف صفائی کا۔ گرٕچ صاف صفائی کران یوٗجولی۔ تو مہا شیوراتری کا مطلب یہ ہے کہ اس دن شیو اور پاروتی کا وواہ ہوا ہے۔ ہاں، ٹھیک۔ یِتھ کٔنۍ أسۍ گۄڈٕ عرض ٲسۍ کران، شیو اور پاروتی۔ شیو اور پاروتی کا وواہ ہوا ہے۔ پاروتی نے تپسیا کی شیو کو پانے کے لیے۔ اچھا۔ تو لیلا تو بھگوان کی ہی ہے یہ۔ تو انہوں نے اس دھارا پر آنا تھا۔ کشیپ رشی بھی پیچھے جو ہے شیو سے ہی آتا ہے۔ اچھا۔ ہاں، کشیپ رشی بھی ہے، وہ بھی شیو کا ہی روپ ہے۔ ٹھیک۔ اچھا۔ تو یہ جو کشمیر تھا، یہ پہلے پانی پانی تھا۔ یہاں پر اس کو ستی سر بولتے تھے۔ ستی سر ونان، جیسے ولر جھیل ہے، جیسے ڈل جھیل ہے، تو ہر طرف پانی پانی تھا۔ ٹھیک۔ تو پھر کشیپ رشی نے تپسیا کی۔ یہاں ایک دیو رہتا تھا جو کسی کو گروتھ ہونے نہیں دیتا تھا، جیسے راکشس بولیں گے۔ تو اسی طرح پھر یہ بارہمولہ سائیڈ میں، بالکل، ایک جگہ۔ کشیپ رشی نے تپسیا کر کے بھگوان کی کرپا سے وہ پہاڑ دو حصوں میں بٹ گیا۔ ییٚتٮ۪تھ سُہ کھن میلیو پتہٕ۔ ہاں۔ بالکل۔ تو وہاں سے اس ستی سر کا پانی ادھر سے نکلا۔ نکل گیا تو اَسہِ میلے ییٚتٮ۪تھ جاے۔ تو یہ اتنی اونچائی تھی جتنی آج یہ شنکراچاریہ ہے۔ اس لیول کا پانی تھا۔ اچھا۔ تو بعد میں پھر یہاں اتپتی ہو گئی۔ ٹھیک۔ منشیہ لوگ آ گئے یہاں پر۔ تو شیو کی ہی لیلا۔ لیلا ہی ہے۔ ہاں، یہ شیو اور پاروتی کی ہی۔ اچھا، وہ اب ہم آئیں گے کہ یہ آپ نے بہت خوبصورتی کے ساتھ اس چیز کو کچھ ہی لمحوں میں سمجھایا ہمیں کہ اصل چیز کیا چھُ، پاروتی تہٕ شیو سُنٛد یُس یہِ مِلن چھُ، یہِ چھُ اصلی بھگوان سٕنٛزٕے لیلا تہٕ ییٚمہِ کہِ وجہ سۭتۍ پتہٕ سون یہِ وجوٗد تہِ چھُ آمُت وجوٗدس منٛز۔ خٲر، أسۍ کرو وۄنۍ کتھ یُس أسۍ مہا شِوراتری ہُنٛد مناونُک طریٖقہٕ چھُ۔ مہا شِوراتری ہٕنٛز پوٗزا چھےٚ، تۄہہِ یِتھ کٔنۍ تۄہہِ گۄڈٕ تہِ ذِکِر کریو، أسۍ چھِ وٹک پوٗزا کران۔ تتھ منٛز چھُ مُختٔلِف سامگری اَسہِ استعمال گژھان۔ بوٚڑ اکھ نوٚٹ چھُ آسان، لۄکُٹ اکھ نوٚٹ چھُ آسان، اکھ چھُ شِو کران، بیٛاکھ پاروتی۔ اتھ پٮ۪ٹھ دیٖتو اَسہِ ذرا زان، تاکہِ یِم اَسہِ أزِکۍ نوجوان چھِ، یِم یِمو چیٖزو، یِمو رِوایتو نِش، یِمو رٕژو رِوایتو نِش ذرا دوٗریمٕژ چھِ، کیٛازِکہِ مٲدیت آیہِ دُنیاہَس منٛز، وۄنۍ چھَنہٕ تیٖژ لُکَن مذہبیتَس تہٕ اِنکلِنیشن کِہیٖنۍ۔ اَسہِ لَگہِ اَمہِ چیٖزٕچ پَے۔ یہِ چھُ بڑٮ۪ن بُزرگن ریسپیکٹ دِنہٕ سۭتۍ یہِ وراثت میلان۔ تہٕ آز کل چھُ منمٲنی۔ کیٛاہ اتھ چھِ دپان منمُکھی تہٕ گُرمُکھی۔ ٹھیٖک۔ ییٖتِس کالس نہٕ بچہٕ سکوٗل گژھِ، ماسٹرس نِش تھاپڑ برداشت کرِ، روب برداشت کرِ، بِلکُل۔ تیٖتِس کالس ہیٚچھِ نہٕ سُہ کینٛہہ۔ سختی یوٗت کال نہٕ برداشت۔ یِتھے پٲٹھۍ چھُ گرس منٛز تہِ بچہِ پننہِ فیملی منٛز وۄتھبو پرٛاپت لبان، بِلکُل، پرٛاپت یُس زن سٲنۍ یہِ ریلِجس فلاسفی چھِ، فلسفہ یہِ تہِ چھِ یی ہیٚچھناوان۔ اچھا۔ ییٚلہِ أسۍ من مٲنی کرو، ییٚلہِ أسۍ من مٲنی کرو، تیٚلہِ چھِنہٕ أسۍ برونٛٹھ کُن کامیٲبی لبان کینٛہہ، بُتھِم پردٕ چھِنہٕ اَسہِ وۄتھان کینٛہہ۔ آ، تِکیٛازِ اتھ منٛز چھُ پٮ۪وان محنت کرٕنۍ۔ ییٖتِس کالس نہٕ بچہِ پوٗرٕ ؤریَس پرِ، ادے دِیہِ سُہ ایگزام تہٕ ادے گژھِ سُہ پاس۔ یِم چھِ دَپان آسان، اَسہِ چھُ ایگزام دیُنُے کینٛہہ، أسۍ گژھو یِتھے پٲٹھۍ پاس۔ اَتھ چھُ تیاگ پٮ۪وان کینٛہہ کرُن۔ سُہ چھُنہٕ کینٛہہ۔ یِتھے پٲٹھۍ أسۍ ٲسۍ ہیرتھ مناوان، تہٕ ہیرتھ چھِ اَسہِ کٲشرٮ۪ن منٛزٕے۔ ٹھیٖک۔ شِوراتری چھِ ہِندوٗ پٲٹھۍ۔ پنڈت جی، اتھ پٮ۪ٹھ بہٕ یژھٕ بہٕ زانُن، کیازِ کہِ نیاز بھائی، یُس یہِ ہیرتھ تہٕ مہا شِوراتری چھِ، کیازِ مہا شِوراتری چھِ سٲرسٕے دُنیاہَس منٛز بناوان۔ ٹھیٖک۔ کٔشیٖرِ منٛز چھِ یِوان مگر ہیرتھ بناونہٕ، تہٕ اتھ پٮ۪ٹھ کرو أسۍ تفصیٖلن، دٔپتو یہِ کیٛاہ فرق کیٛاہ چھِ اتھ منٛز۔ یہِ چھِ لینگویج فرق، بیٚیہِ چھِنہٕ اَسہِ پیٚیہِ اَکہِ وقفہٕ خٲطرٕ رُکُن، تَمہِ پتہٕ یِمو أسۍ واپس۔ تُہۍ کٔرِو ناظرین محترم، رکتے ہیں ایک وقفے کے لیے، وقفے کے اس پار آپ کی گفتگو جو ہے مزید جاری رکھیں گے آج کے ہمارے مہمان سے۔ آپ دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ یتھ مکانس رٹو أسۍ۔ السلام علیکم۔ وعلیکم السلام۔ ارے عادل نے یہ نیا گھر بنانے کے لیے کون سا وقت چنا ہے؟ اتنی سردی میں تو سیمنٹ سیٹ ہی نہیں ہوگا۔ میں تو اپنے بابا کے نقش قدم پہ چل رہا ہوں، غلط کیسے ہو سکتا ہوں؟ ہم نے اپنا یہ پرانا گھر بھی سردیوں میں ہی بنوایا تھا، دل سے، اور خیبر OPC cement سے۔ بس ایک یہی سیمنٹ ہے جو سردیوں میں بھی مضبوط پکڑ دیتی ہے۔ OPC grade 53 والا خیبر سیمنٹ، گھر ہو یا ڈیم، بلڈنگ یا دکان، سردیوں میں بھی اپنے سپنے بناؤ دل سے۔ خیبر سیمنٹ، دل سے بناؤ۔ میرے پاس تو کئی لائفز ہیں، مجھے لائف انشورنس کی کیا ضرورت؟ لیکن آپ کے پاس تو ایک ہی لائف ہے۔ اپنی فیملی کو سیکیور کیجیے LIC کے ساتھ۔ LIC، زندگی کے ساتھ بھی، زندگی کے بعد بھی۔ Welcome back ناظرین، آپ دیکھ رہے ہیں اپنا من پسند پروگرام گڈ مارننگ J&K، اور یِتھ پٲٹھۍ أسۍ ناظرین محترم آز کتھ ٲس کران ہیرتس پٮ۪ٹھ، تو اور اس پہ بات کرنے کے لیے آج ہمارے ساتھ اسٹوڈیو میں تشریف فرما ہے پنڈت مکھن لال داس جی، جو کہ ریلیجس سکالر ہے، پنڈت چھِ یِم۔ تو پنڈت جی، امہِ برونٛہہ، بریک برونٛٹھ ٲسۍ أسۍ کتھ کران ہیرتھ تہٕ مہا شِوراتری۔ مہا شِوراتری چھِ یِوان پوٗرٕ دُنیاہس منٛز بناونہٕ، ہیرتھ چھِ یِوان ییٚتہِ بناونہٕ۔ اتھ منٛز کیٛاہ فرق چھِ؟ بیٚیہِ یژھو یہِ تہِ زانُن کہِ یہِ چھا اکھ کلچرل رِپرزنٹیشن، اگرے أسۍ ہیرتھ چھِ ییٚتہِ مناوان، اتھ منٛز چھا کینٛہہ خاص پکوان یِوان بناونہٕ تہٕ تِم پکوان چھِنہٕ تتہِ یِوان نیٚبرٕ بناونہٕ کینٛہہ، تہٕ اتھ مُتعلق یژھو أسۍ زانُن۔ ہیرتھ چھُ کٲشُر وٲرڈ۔ ٹھیٖک۔ کٲشُر لفظ۔ کٲشِر پٲٹھۍ چھِ ونان شِوراتری ہیرتھ۔ ٹھیٖک۔ تہٕ ہیرتھسٕے چھِ ونان ہِندی پٲٹھۍ شِوراتری۔ ٹھیٖک، ٹھیٖک۔ شِو، اتھ چھُ بیس چھُ اتھ شِو تہٕ پاروتی۔ پاروتی۔ یُس زن یہِ ہیرتھ چھِ، یہِ چھُ شنکر پاروتی ہُنٛد خاندر۔ تہٕ یُس زن أسۍ یہِ وٹُک بران چھِ، ٹھیٖک۔ اتھ منٛز چھِ ڈوٗنۍ نوٚٹ تھاوان۔ تہٕ یِتھ پٲٹھۍ نیپالس منٛز، یہِ چھُ آسان رُدراکش۔ ٹھیٖک، آ، رُدراکش۔ تتھ چھُ نیچرل شِولِنگ تہِ بٔنِتھ آسان، نیچرل ناگ تہِ بٔنِتھ آسان، ٹھیٖک۔ نیچرل ترشوٗل تہِ بٔنِتھ آسان۔ یہِ چھُ قۄدرتی شِو سُنٛد روٗپ تتھ منٛز۔ تتھ منٛز، ٹھیٖک۔ تہٕ یُس زن یہِ ڈوٗن چھُ، یہِ تہِ چھُ تمہِ کُے مُتبادل۔ آ، یِوان تبدیٖل، تَمیُک بیٛاکھ چھُ، رُدراکشُکُے چھُ یِوان یہِ ڈوٗن تہِ ماننہٕ۔ اتھ تہِ چھُ ژور حصہٕ۔ تہٕ ژور، یِتھ پٲٹھۍ ژور دھرم چھِ، مطلب ژور وید چھِ، مطلب واریاہن رِوایتن منٛز چھُ یِوان ڈوٗنٮ۪ن ہُنٛد ژور گوجہِ ہسا چھِ ژور وید کران رِپرٛزنٹ۔ بِلکُل۔ یِتھے پٲٹھۍ۔ تہٕ ییٚتہِ چھُ نیپالس منٛز چھُ رُدراکش آسان، ییٚتہِ چھُ ڈوٗن آسان۔ تہٕ یہِ چھُ سٮ۪ٹھاہ سرٛوٗژ پھل۔ پھل، بِلکُل۔ بیٚیہِ چھُ یہِ بھگوان سٕنٛز کرپا۔ تہٕ یِہوٚے، یِم ڈوٗنۍ چھِ أسۍ ایز اے پرساد اتھ منٛز۔ تُہنٛدِس علاقس ٲس سٮ۪ٹھاہ ڈوٗنٮ۪ن ہٕنٛز برکت، سیلر کیلرس۔ آ، تتہِ چھُ ایپل ویلی تہِ تہٕ والنٹ ویلی تہِ۔ تہٕ یہِ ہسا یہِ، اَسہِ اوس پانس تہِ باغ۔ ٹھیٖک۔ اچھا۔ تہٕ پتہٕ گٔے کٲم، تہٕ یُس زن یہِ وۄنۍ چھُ یہِ ہیرتھ چھِ، یہِ چھِ یِوان کالہٕ اَمِچ پوٗزا کرنہٕ۔ ٹھیٖک۔ پنڈت جی چھُ یِوان، کرمہٕ کنڈی پنڈت جی، یُس زن گور یُس تۄہہِ وۄٹُک پوٗجِچ ذِکِر کٔرٕو نا، تَتھ زَن دِمو أسۍ ذرا تفصیٖل، تِم مُختٔلِف سامگری یۄس چھِ آسان، سۄ کیٛاہ آسان بیسِکلی؟ سُہ چھُ ایز اے برات۔ ٹھیٖک، اچھا، اچھا۔ یُس زَن باقٕے چیٖز چھِ، سۄنہِ وٲر چھُ، سۄنہِ پوٚتُل چھُ، ٹھیٖک۔ ژونٛگ چھُ، ہُہ چھُ، یہِ چھُ، یہِ چھُ ایز اے براتی۔ گوٚو تِم چھِ تَتٮ۪تھ رِپرٛزٮ۪نٛٹ کران، باراتی آیہِ اَسہِ۔ نوٚٹ چھُ، بوٚڑ نوٚٹ چھُ کران رِپرٛزٮ۪نٛٹ شِو، تہٕ لۄکُٹ سُہ بیٛاکھ چھُ کران پاروتی۔ تِمن دۄن چھُ پانہٕ ؤنۍ آز خانٛدر، تہٕ ہُم آیہِ باراتی۔ نہ، مگر اَتھ منٛز چھُ آسان ڈوٗنۍ یِوان تھاونہٕ۔ تِمن بانن منٛز چھُ یِوان ڈوٗنۍ تھاونہٕ۔ اچھا۔ फल का प्रसाद भोग को चढ़ाया जाता है। अच्छा। उस में मंत्रोच्चारण किए जाते हैं। ठीक। तो उसके बाद फिर वो अमावस्या के दिन फिर उसको पूजा करके भगवान को प्रार्थना करते हैं कि आप इस प्रसाद को ग्रहण कीजिए और अपनी जूठन हमें प्रसाद के रूप में दीजिए, ताकि हमें सद्बुद्धि आए। तो फिर वो प्रसाद एनलाइटमेंट یِیہِ اَسہِ یِیہِ أنٛدرٕ گاش۔ हाँ, फिर भगवान की उस पर कृपा होती है। फिर जिस जिसको हम वो प्रसाद देते हैं, तो वो भी प्यूरिफाई हो जाता है, उसको भी भगवान की कृपा मिल जाती है। یُس پوٗزا اَمہِ دۄہ گژھان چھےٚ، پوٗزا یۄس اَسہِ گژھان چھےٚ، یہِ پوٗزا چھا رٲتۍ راتَس یِوان کرنہٕ یا اَسہِ چھا خاص چھا اَتھ منٛز یہِ کینٛہہ کہِ أسۍ ہٮ۪کو تَمہِ دۄہ تھٲیِتھ، فاسٹِنٛگ تھاوو یِتھ کٔنۍ أسۍ روزٕ چھِ تھاوان، تُہۍ چھِو اُپواس تھاوان تَمہِ دۄہ، اَتھ منٛز چھا کینٛہہ خاص اِنتظام یِمَن چیٖزَن ہُنٛد یِوان کرنہٕ؟ نہ، فاقے چھُ پٮ۪وان دَرُن، دۄہلہِ چھُ فاقہٕ آسان۔ ٹھیٖک۔ شامن چھُ برہما جی یِوان۔ اچھا۔ یُس زَن مےٚ لۄکچارس منٛز وُچھمُت شامہٕ پتہٕ۔ شامن چھُ برہما جی یِوان، پتہٕ چھُ سُہ تتھ کینٛژس پیٖریڈس خٲطرٕ، أڑِس گنٹس، گنٹس خٲطرٕ پوٗزا کران۔ پوٗزا کران، ٹھیٖک۔ مگر پنڈت جی ٲسۍ نہٕ تیٖتۍ ایویلیبل آسان کِہیٖنۍ تہِ۔ کینٛہہ تہِ۔ اس لیے اوس تھوڑا ٹایم زیادٕ لگان۔ زیادٕ لگان۔ تہٕ پتہٕ اوس رٲتۍ راتس اتھ اوس پوٗرٕ راتس پتہٕ راتس پتہٕ پرٛارُن پٮ۪وان۔ اکہِ دۄہ اوس، مطلب، أڑِس گنٹس أکِس گرس منٛز، أڑِس گنٹس بیٚیِس گرس منٛز، أڑِس گنٹس بیٚیِس گرس منٛز برہما جی گژھان۔ تہٕ یوٗت کال برہما جی آسہِ، یوٗت کال برہما جی گژھِ ہا، تیوٗت کال اوس نہٕ سُہ گرٕ پتہٕ پنُن یہِ اُپواس پھٕٹراوان کِہیٖنۍ۔ سُہ اوس تَمہِ پتہٕ کٔژِ زن بجن رٲژ ہٕنٛز 3 تہِ، سُہ اوس تَمہِ وِزِ۔ تٔمِس اوس تَمی وِزِ۔ اچھا، یُس یہِ بوگ تیار چھُ گژھان اَمہِ دۄہ، بوگ، أسۍ چھِ خٲص کٔرِتھ کٔشیٖرِ منٛز وٕچھان کہِ أسۍ چھِ ییٚتہِ گاڈٕ تہِ رَنان، أسۍ چھِ ییٚتہِ نان ویج تہِ رَنان۔ اَتھ برعکس چھِ أسۍ نیٚبرٕ وٕچھان، تِم چھِ صرف ویجی یوت رَنان۔ یہِ بوگ چھا یِوان پتہٕ چڑھاونہٕ یِمن دیوی دیوتاہن تہٕ تَمہِ پتہٕ کھٮ۪نہٕ؟ اَتھ مُتعلِق تہِ دیٖتو اَسہِ۔ یُس زَن یہِ مامس چھُ، یُس زَن یہِ میٖٹ وغیرہ چھُ، یہِ چھُنہٕ، بھگوانس چھُنہٕ یہِ سویٖکار کینٛہہ۔ ٹھیٖک۔ ٹھیٖک۔ کیٛاہ؟ تِکیٛازِ یِم چیٖز چھِ، یُس زَن میٖٹ چھُ، یہِ چھُ جانور سٕنٛدِ خٲطرٕ۔ ٹھیٖک۔ جیسے شیر ہے، تو شیر تو کوکنگ کر نہیں سکتا، پکا نہیں سکتا ہے، تو اس کو یہ چیز کھانا ضروری ہے۔ لیکن ہم انسان ہیں، تو انسان کے لیے بھگوان نے بہت ساری نعمتیں رکھی ہیں۔ یُس تہِ وۄنۍ بوگ تیار گژھِ، سُہ چھا گۄڈٕ بھگوانس یِوان چڑھاونہٕ؟ ہاں، وہ پہلے بھگوان کو بھوگ لگایا جاتا ہے، بھگوان اس کو سویکار کرتے ہیں۔ پھر جتنا بھگوان کو جو بھی ہم بناتے ہیں، جی۔ اس چیز کو پہلے بھگوان کو بھوگ لگایا جاتا ہے۔ ٹھیک۔ مطلب شاکاہاری، مانساہاری نہیں، شاکاہاری جو ہے، مطلب، ویجیٹیبلز یِتھ پٲٹھۍ أسۍ دَپو، ویجیٹیبلز ہے، أسۍ ٲسۍ رَنان، مطلب، نَدٕرۍ ٲسۍ رَنان، دَم ٲلوٕ ٲسۍ رَنان، ژامَن ٲسۍ رَنان، أسۍ یہِ ژٔکۍ، مُجہِ آسہٕ رَنان، بیٚیہِ تہِ یِم تہِ چیٖز چھِ، تِم، کھِر ٲسۍ بَناوان، حلوٕ ٲسۍ بَناوان، گۄڈٕ ٲسۍ بھگوانَس بوگ لگاوان تہٕ پَتہٕ ٲسۍ پانہٕ۔ پَتہٕ اوس سُہ نوید بنان، سُہ اوس پتہٕ سارنٕے بٲگراونہٕ یِوان۔ سُہ اوس پتہٕ بٲگراوان، سُے اوس پتہٕ پرساد تہِ بنان۔ سُے اوس نوید تہٕ پرساد چھِ کُنی ہِشی کتھا۔ ٹھیٖک، نوید اوس بنان۔ اتھ نوید ؤنۍتو یا پرساد ؤنۍتو، یہِ چھُ کُنی کتھا۔ تمہِ برونٛٹھ چھُ آسان یہِ بوگ۔ ییٚلہِ بھگوانس ارپن کوٚر، پتہٕ چھُ یہِ پرساد یا پرساد بنان، یہِ بنہِ تمہِ پتہٕ پرساد۔ اچھا، پنڈت جی، مےٚ پیوٚو اتھ پٮ۪ٹھ پیوٚم یاد کہِ سلٲمی کرے اَسہِ پروگرام کِس آغازس سلام۔ تہٕ اَسہِ سُہ سمجھٲیتو، سُہ سلام کیٛاہ اوس، تھوڑا بہت کٔرۍتو تَتھ کَتھِ پٮ۪ٹھ تہِ واش۔ یُس زَن سلام چھُ، ییٚلہِ کالہٕ شِو تہٕ پاروتی ہُنٛد خانٛدر گوٚو، ٹھیٖک۔ پتہٕ چھُ دوٚیِم دۄہ یِوان یہِ خوشی ہُنٛد مناونہٕ۔ ٹھیٖک۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، ٹھیٖک۔ یُس تہِ آو گوٚو مُبارک کرنہٕ خٲطرٕ، تَمہِ خٲطرٕ چھُ پتہٕ یہِ خوشی ہُنٛد سلام یِوان مناونہٕ۔ تَمہِ پتہٕ چھُ اَکہِ قٕسمُک یہِ سال دِوان باقین، یُس تہِ کانٛہہ یی، سُہ گژھِ نہٕ تَمہِ دۄہ پتہٕ، سلامہِ دۄہ گژھِ نہٕ سُہ اَمہِ گرٕ منٛزٕ خٲلی گژھُن، خٲلی گژھُن۔ نا اُمید گژھُن کِہیٖنۍ۔ مطلب پرشاد چھُ مِلان۔ آ، اَتھ منٛز کٲنٛسہِ یِتھ پٲٹھۍ تُہۍ عیٖذ پٮ۪ٹھ عیٖذ خرچہٕ چھِو دِوان، یِتھَے پٲٹھۍ ٲسۍ أسۍ تہِ ہیرَتھ خرچہٕ دِوان۔ ہیرَتھ خرچہٕ دِوان۔ تہٕ خاص کٔرِتھ ٲسۍ نا یہِ کران کہِ یُس تہِ یِم اَسہِ سوشل سٔروِسٕز أنٛدۍ أنٛدۍ گژھان ٲسۍ سوسایٹی منٛز، مثال، اَسہِ آسہِ ہا کانٛہہ شیہرن وول، اَسہِ آسہِ ہا کانٛہہ کٲم کرن وول گرس منٛز، اَسہِ آسہِ ہا نٲوِد آسہِ ہا، کانٛہہ پَلو سُوَن وول آسہِ ہا، سٕژ آسہِ ہا، تِم ٲسۍ پتہٕ یِوان سلامہِ تہٕ تِمن چھِ دِوان پنُن پنُن حصہٕ تِمن سارنٕے۔ پتہٕ سُہ گفٹ ٲسۍتن یا پتہٕ ٲسۍتن کیش تہِ دِوان، چھِ تِم چیٖز دِوان۔ سُہ چھا وُنہِ تہِ اَسہِ موٗجوٗد تَتھ سٲنِس کلچرس منٛز؟ تِتھے پٲٹھۍ چھا أسۍ وُنہِ تہِ مناوان سُہ؟ تِتھے پٲٹھۍ یِوان کرنہٕ۔ اچھا، وُنہِ تہِ کران تِتھے پٲٹھۍ۔ ہیرَتھ چھِ تی آسان۔ مطلب، یہِ چھُ سٮ۪ٹھاہ خوٗبصوٗرت کہِ تُہۍ وٕچھِو کہِ کانٛہہ تہِ تہوار چھُ آسان، یہِ کِتھ کٔنۍ چھُ اصلی ہیٚچھناوان کہِ دِنس منٛز چھےٚ برکت۔ دیُن چھُ بھگوان سٕنٛز کٲم، ہیوٚن نہٕ کینٛہہ۔ چوٗنٛکہِ أسۍ چھِ دِوان ہیرٕ تَتھ، عیٖد ٲسۍتن یا کانٛہہ تہِ تہوار ٲسۍتن، أسۍ چھِ دِنٕچ کوٗشِش کران، نہ کہِ أسۍ رٹنٕچ کوٗشِش کرو۔ یُس زن دیُن چھُ، یہِ چھُ ہایر اتھارٹی، ییٚمِس آسہِ سُے دی، ییٚمِس نہٕ آسہِ سُہ کیٛاہ دی؟ بِلکُل۔ اصلی چھُ سورُے تٔمی دیُتمُت۔ تہٕ وۄنۍ اگر مٲلۍ اگر بچس دیُت کینٛہہ، پتہٕ چھُ بچہٕ سُنٛد باو یِوان وٕچھنہٕ کہِ اما مےٚ ییٚمِس سورُے کینٛہہ دیُت، تہٕ أمِس چھا میون دِلس میانہِ منٛز چھا أمِس کینٛہہ توٚرمُت؟ نہ، أمِس چھا لول میون کینٛہہ، أمِس چھا میون، أمِس چھا یہِ سمجھ کہِ أمی مےٚ مٲلۍ دیُت سورُے کینٛہہ، تہٕ یہِ کرِ میانہِ خٲطرٕ۔ اَتھ چھُ پتہٕ بچہٕ ییٚلہِ دِلس منٛز تٔمِس ریئلٹی لو آسہِ، سُہ چھُ پانے ونان، "پاپا، آپ بھی لے لو۔" حالانکہ وہ بھوکا نہیں ہوتا، یا کبھی کبھی ایسا بھی ہوتا بچے کو، "میرے کو بھی دے دو۔" کوئی دیتا ہے، کوئی نہیں دیتا ہے۔ بِلکُل۔ تٔمِس چھَنہٕ ضروٗرت آسان کینٛہہ، یہِ چھِ پرکھ آسان۔ یہ پرکھ ہوتی ہے۔ آ، یہِ چھِ اَصٕل کَتھ۔ اچھا، أسۍ چھِ بیٛاکھ اَکھ کَتھ یہِ کہِ یُس یہِ سوشل اِمپیکٹ یِمَن چیٖزَن ہُنٛد چھُ، یِمَن تہوارَن ہُنٛد، یہِ کِتھ کٔنۍ ہیٚچھنایہِ اَسہِ بیٚیہِ تہِ سۄے برادٔری، سۄے ریشیتٕچ تہٕ صوٗفیتُک یُس یہِ مرکز چھُ روٗزمٕژ یہِ کٔشیٖر، یِمو چیٖزو نِش کِتھ پٲٹھۍ پَزِ اَسہِ ہیٚچھُن یِمو تہوارو نِش؟ مِثال پٲٹھۍ شِوراتری ہٕنٛز زَن کَرو أسۍ کَتھ۔ یہِ چھُ مناوُن، اَتھ پٮ۪ٹھ چھُ پَکُن۔ وٕنکیٚنَس چھُ ستہِ دھرمَس پٮ۪ٹھ چھُ پَکُن، پَزرَس پٮ۪ٹھ چھُ پَکُن۔ پَکُن، ٹھیٖک۔ پَزرٕے چھُ نوٗر۔ تہٕ اَپُز چھُ اَنہِ وول، بِلکُل۔ تہٕ أتھۍ چھِ وَنان اَسہِ ہریر نام، ہریر نام، ہریر نامیو کیولم، ٹھیٖک۔ کلو ناستیو، ناستیو، ناستیو گتیرنیتھا۔ تین بار بولتے ہیں کہ جب تک ہم سینٹر میں بھگوان کو نہیں رکھیں گے، تب تک ہمارا کلیان نہیں ہے، نہیں ہے، نہیں ہے۔ نہیں ہے، ہاں۔ ٹھیک۔ اس کے لیے میں تھوڑا سا بھجن سناتا ہوں۔ بِلکُل، بِلکُل۔ چوٗنٛکہِ یِم اَسہِ ناظریٖن آسَن، تِم دوٗر دراز تہِ، اگر تِمَن گژھِ نہٕ وٕنکیٚس تَتٮ۪تھ پنڈت جی آسٮ۪کھ نہٕ کِہیٖنۍ، تِم وٕچھَن ییٚمہِ پروگرام ذٔریعہٕ بھجن بوزَن تِم۔ ہاں، یہ شارٹ کٹ میتھڈ ہے ان کے لیے کہ اگر واسٹ نہیں کر سکتے ہیں، ٹائم بھی نہیں کسی کے پاس، تو اتنا اگر کریں گے تب بھی ان کا وہ سکسیس ہو جائے گا۔ شروع کیجیے گا۔ جیا رادھا مادھو کنج بہاری، جیا رادھا مادھو کنج بہاری، جیا گوپی جن ولبھ گرور دھاری، جیا گوپی جن ولبھ گرور دھاری۔ یشودا نندن برج جن رنجن، یشودا نندن برج جن رنجن، یمنا تیر بن چاری، یمنا تیر بن چاری، جیا رادھا مادھو کنج بہاری۔ ہرے کرشنا، ہرے کرشنا، کرشنا کرشنا، ہرے ہرے، ہرے رام، ہرے رام، رام رام، ہرے ہرے۔ ہرے کرشنا، ہرے کرشنا، کرشنا کرشنا، ہرے ہرے، ہرے رام، ہرے رام، رام رام، ہرے ہرے۔ ہرے کرشنا، ہرے کرشنا، کرشنا کرشنا، ہرے ہرے، ہرے رام، ہرے رام، رام رام، ہرے ہرے۔ نتائی گورانگا، نتائی گورانگا، نتائی گورانگا گور ہری۔ جے سچینندن گور ہری، ندیا بہاری گور ہری، کلی ملہاری گور ہری، یگ اوتاری گور ہری۔ گورا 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 گور ہری، گور ہری جے گور ہری، نتائی گور ہری بول، ہری بول، ہری بول، ہری بول، نتائی۔ نِتاے گور۔ ہری بول، ہری بول، ہری بول، ہری بول۔ یہِ چھُ اَکہِ قٕسمُک بھگوانَس برونٛٹھ کَنہِ سرنڈر کَرُن۔ ییٚلہِ أسۍ بھگوانَس سرنڈر کَرو، تیٚلہِ چھُ سُہ یہِ شارٹ کٹ میتھڈ دِوان اَسہِ۔ اگر اَسہِ کینٛہہ گۄناہ آسَن، اگر اَسہِ کینٛہہ پاپ آسَن، تہٕ تِم گژھن دوٗر۔ سُہ دی پَنٕنۍ لایٹ اَسہِ، تہٕ أسۍ، ہم پھر روشن ہو جائیں گے۔ آ، بِلکُل۔ خٲر، اَتھ پٮ۪ٹھ کَرو أسۍ مزیٖد کَتھ۔ تُہنٛدِ اِجازتٕے چھُ اَسہِ کینٛہہ مُختصر اَکھ وقفہٕ ییٚتٮ۪تھ، سُہ نِمو أسۍ۔ ناظریٖن، وٕچھان روٗزِو پروگرام گُڈ مارنِنگ J&K۔ Kashmir, ایک نام، ایک احساس، جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں، مہمان نوازی کے ذائقے میں، موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں، جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے۔ خیبر سیمنٹ، دل سے بنا۔ نمستے بیٹے۔ آنٹی، آپ ہی کو مس کر رہے تھے۔ امت کہاں رہ گیا بیٹے؟ آتا ہی ہوگا۔ Sorry, sorry, sorry. Sorry چھوڑو، گفٹ کہاں ہے؟ لایا ہوں نا۔ ایک برتھ ڈے گفٹ میں کئی برتھ ڈے گفٹس۔ وہ کیسے؟ LIC کی دھن ریکھا policy, guaranteed benefits, money back, maturity پہ فل پے آؤٹ اور صرف ہاف ٹرم تک کا پریمیم پیمنٹ۔ اب پھر پتنی جی اس کے ساتھ جو چاہے کرے، jewellery shopping, house renovation, holiday. اور اس کے لیے تو ٹائم پہ آؤ گے نا؟ گارنٹی۔ LIC دھن ریکھا، خوشیوں کا تحفہ۔ Welcome back ناظرین، تُہۍ چھِو وٕچھان پَنُن من پسنٛد پروگرام گُڈ مارنِنگ J&K تہٕ اَسہِ سۭتۍ آز بڑٕ خاص مہمان، پنڈت مکھن لال داس جی، یِم اکھ ریلیجس سکالر چھِ، پنڈت چھِ یِم۔ تہٕ پنڈت جی، اَمہِ برونٛٹھ ٲسۍ أسۍ کَتھ کران، تۄہہِ دوٚپوُ کہِ یُس أسۍ یہِ پوٗجا چھِ کران، ہیرتٕچ پوٗجا، یہِ چھِ أسۍ رٲژ کیُتھ کران پوٗجا۔ دۄہلہِ چھِ أسۍ روزان، بوٗزتو تُہۍ، روزدر روزان یِتھ پٲٹھۍ۔ تہٕ اَتھ دٔپۍتو تُہۍ کہِ اَمِچ کیٛاہ سِگنِفِکٮ۪نٕس چھےٚ کہِ اَسہِ چھُ رٲتھ کیُتھ چھِ أسۍ پوٗجا کران، کیٛازِ چھِ أسۍ رٲتھ کیُتھُے یہِ پوٗجا کران؟ یہِ چھُنہ شِو راتری۔ ٹھیٖک۔ یہِ چھُ شِو راتری۔ ٹھیٖک۔ یہِ چھُ راتھ کیُتھُے یِوان اَمِچ پوٗزا کران، تِکیٛازِ اَمی وِزٮ۪ن چھُ شِو تہٕ پاروتی ہُنٛد لگن سپدیومُت۔ اچھا۔ رٲتھ کیُتھ۔ آ، رٲتھ لگن۔ تَوَے چھُ سُے وقت یِوان مُقرر کرنہٕ پوٗزا خٲطرٕ۔ یُس تۄہہِ وٕنی ذِکِر کوٚروٕ کہِ سرنڈرُک کَتھ، کُلہُم اگر أسۍ وٕچھو، کانٛہہ تہِ مذہب ٲسۍتَن یا کانٛہہ تہِ پوٗزا ٲسۍتَن، تِمَن منٛز چھُ یِہوٚے کَتھ یِوان وَننہٕ کہِ أسۍ چھِ پَنُن پان سرنڈر کران، أسۍ چھِ پَنُن پان کَم زانان تہٕ بھگوان سٕنٛدِس تہٕ خۄداے سٕنٛدِس دربارَس منٛز پیش کران۔ یُس یہِ ریلِجَس اِنکٕلنیشَن آسان چھِ اِنسانَس کہِ مذہبَس سۭتۍ جُڑِتھ روزُن، پنٛنِس کاربارَس سۭتۍ سۭتۍ، چوٗنٛکہِ تُہُنٛد پیشہٕ چھُ، تُہۍ چھُو پنڈت، تُہۍ چھُو بالکل پَنُن سورُے پان، پَنُن سورُے وجوٗد أتھۍ سۭتی رَلومُت۔ مگر عام زندگی منٛز چھُ اَسہِ کانٛہہ ڈاکٹر تہِ، کانٛہہ انجینئر تہِ، کانٛہہ یِم چیٖز تہِ، تِمن خٲطرٕ یہِ پان سرنڈر کرُن تہٕ پٔزۍ یورٕ تھاوُن تہٕ خۄدا ژھانٛڈُن تہٕ بھگوان ژھانٛڈُن، یہِ کِتھ کٔنۍ چھُ مُمکِن أزکِس دُنیاہَس منٛز؟ یہِ چھُ یِتھ پٲٹھۍ، اِنسان صُبحن چھُ وۄتھان، پیسٹ چھُ کران، ٹُتھ پیسٹ چھُ کران، ٹھیٖک۔ یا سرٛان چھُ کران۔ ٹھیٖک۔ تہٕ یِتھے پٲٹھۍ چھُ تٔمِس بھگوان سٕنٛز، تٔمِس خۄداے سٕنٛز عبادت تہِ اکھ انٛگ بناوُن پننہِ لایفہِ ہُنٛد۔ تٔمِس کانٛہہ تہِ پیشہٕ ٲسۍتن۔ ٹھیٖک، سُہ کینٛہہ تہِ ٲسۍتن دُنیاہَس منٛز۔ مگر اکھ پارٹ چھُ تٔمِس کینٛہہ ٹایم امہِ خٲطرٕ تہِ دیُن۔ ہُتہِ چھُ تٔمِس مُجرا۔ مگر اگر ییٚمہِ ورٲے سُہ کرِ، تیٚلہِ چھُس نہٕ ایٚکسیپٹ کینٛہہ۔ ییٚلہِ یہِ اتھ سۭتۍ ایڈ کرِ، تیٚلہِ روزِ تٔمِس 24 گنٹہٕ أمۍ سٕنٛز سُمرن، أمۍ سُنٛد یاد۔ تہٕ سُہ روزِ گۄنہو نِش دوٗر۔ مطلب، گوٚو أسۍ وَنو یِتھ کٔنۍ کہِ ییٚلہِ أسۍ مذہبَس کُن، ییٚلہِ أسۍ پَنُن بَناوَن وول، پَنُن خٲلق یا پَنُن برہمان یاد کَران روزون، ییٚلہِ أسۍ پَتہٕ زِندگی ہِنٛدۍ باقیَن معاملاتَن منٛز کٲم کَرو، تَمہِ وِزِ روزِ اَسہِ ییٚمہِ چیٖزُک احساس کہِ نہ، اَسہِ چھُ کانٛہہ سا وٕچھَن وول، اَسہِ چھُ کانٛہہ سا حِساب ہٮ۪نہٕ وول۔ بِلکُل۔ یہِ چھُ یِتھَے کٔنۍ۔ خٲر، بیٛاکھ اَکھ چیٖز، أسۍ زانہو یہِ کہِ تُہۍ ٲسِو کَتھ کَران کہِ اَسہِ ہسا یُتھُے أسۍ باصفا چھِ بَنان، یُتھُے أسۍ نیک دِل چھِ بَنان، ییٚلہِ أسۍ شوٚد چھِ بَنان، شوٚد بَننٕچ کوٗشِش کَران، پَتہٕ چھِ تِم پَردٕ پانہٕ ؤنۍ دوٗر گژھان۔ اللہ تعالیٰ چھُ یا بھگوان چھُ پنٛنہِ طرفہٕ کینٛہہ نِشٲنی دِوان۔ أسۍ کِتھ کٔنۍ زانو أزکِس وقتَس منٛز کہِ اَسہِ تہِ چھُ گژھان کُنہِ وِزِ دیٖدار کُنہِ چیٖزُک، یا اَسہِ چھُ میلان تٔمۍ سٕنٛدِ طرفہٕ کُنہِ طرفہٕ سۄ نِشٲنی، سۄ بشارت کہِ نہ، تُہۍ ہسا چھِو صحیح وَتہِ پٮ۪ٹھ گژھان؟ یہِ چھُ تٔمۍ سُنٛدُے امتحان۔ یہِ چھُ بھگوان سُنٛدُے امتحان۔ بہٕ وَنہٕ اَتھ پٮ۪ٹھ سچٲیی سان پَنٕنۍ مثال۔ پَنُن کانٛہہ مثال۔ بہٕ وَنہٕ پَنٕنۍ مثال یہِ کہِ بہٕ اوسُس زپ کران ہرے کرشنا۔ ٹھیٖک۔ منس منٛز، شِوراتری تہِ چھِ۔ تہٕ اَسہِ چھُ 24 گنٹہٕ أتھۍ سۭتۍ۔ ٹھیٖک۔ یِہوٚے ڈیٖلِنٛگ۔ اچھا، دِل تہِ چھُ پھٕٹان۔ ییٚلہِ دِل پھٕٹہِ اِنسانَس، تہٕ تیٚلہِ چھُ اِنسانَس اوٚش تہِ پھٹان۔ اچھا، اَتھ سۭتۍ ییٚلہِ 24 گنٹہٕ لیٖن روٗد اِنسان، پتہٕ یہِ تہِ اِنسان ایٚکٹِوِٹیٖز کَرِ، نیٚبرٕ تہِ چھُ تٔمِس تی یِوان بوزنہٕ۔ تٔمِس چھُ باسٲنی تی نیٚبرٕ۔ اچھا، تہٕ یُس زَن 84 لَچھ ذُرِیٲژ چھِ۔ ٹھیٖک۔ اَتھ منٛز چھِ جانور تہِ یِوان، سٲری کینٛہہ یِوان۔ یَتھ منٛز ہیٚکہِ بھگوان کانٛہہ تہِ روٗپ دھارن کٔرِتھ۔ اچھا، روٗپ دھارن کٔرِتھ۔ ٹھیٖک۔ یَتھ زَن یہِ وَنو بٲزۍ گر سٕنٛز بٲزۍ گیری۔ کیٛاہ؟ سُہ ہیٚکہِ وۄنۍ کۄکرَس ہاپُت بَنٲوِتھ، ہاپتَس سٕہہ بَنٲوِتھ، سٕہہ گُر بَنٲوِتھ، گُرِس کٔنۍ بَنٲوِتھ۔ تہٕ سُہ چھُ آلمایٹی پاوَر، سُہ ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ یِتھَے پٲٹھۍ چھُ پَتہٕ ییٚلہِ اِنسان بھگوانَس کُن گژھان چھُ، دیٖن تہٕ ریلِجَس یُس زَن چھُ، یہِ چھُ بھگوان سُنٛد لا، بھگوان سُنٛد قونوٗن۔ یُس چاہے سُہ ہیوٚنٛد ٲسۍتَن، چاہے سُہ مُسلمان ٲسۍتَن، چاہے سِکھ ٲسۍتَن، عیٖسایی ٲسۍتَن۔ ریلِجَس مطلب چھُ تٔمۍ سُنٛد قونوٗن۔ قۄدرتُک قانوٗن۔ قونوٗن۔ تَتھ پٮ۪ٹھ چھُ نیچرز لا۔ آ، تَتھ پٮ۪ٹھ چھُ پَکُن۔ ٹھیٖک۔ اَتھ منٛز چھُ کھٮ۪ن چٮ۪ن منٛز تہِ پرہیز تہِ یِوان کرنہٕ، سورُے کینٛہہ۔ تہٕ پَتہٕ چھُ اِنسان رِیَلایز کران یِم چیٖز۔ ٹھیٖک۔ راتھ بہٕ اوسُس گوٚمُت شنکراچاریہ۔ اچھا، تُہۍ پانہٕ ٲسِو؟ آ، شنکراچاریہ۔ تہٕ ایٚکچُؤلی اوس مےٚ پروگرام کُے، یہِ نا یہِ کہِ مےٚ چھُ صُبحن پروگرام کرُن، بہٕ کرٕ ہا کینٛہہ تیٲری۔ ٹھیٖک۔ مےٚ دوٚپ، چلو، فی الحال کرٕ بہٕ تٔمِس پرنام، گژھٕ توٚت۔ ٹھیٖک۔ کھوٚتُس بہٕ ہیوٚر۔ ٹھیٖک۔ اچھا۔ اَتٮ۪تھ چھُ گوری کُنڈ۔ ٹھیٖک۔ تہٕ مےٚ دوٚپ، انتر منس منٛزٕے چھُس بہٕ تٔمِس سۭتۍ کتھ کران۔ کتھ کران۔ تہٕ پاٹھ تہِ چھُس بہٕ کران۔ ٹھیٖک، ٹھیٖک۔ اتہِ آو مےٚ تہٕ گۄڈٕ گژھا بہٕ گوری کُنڈ کِنہٕ پتہٕ گژھٕ؟ پتہٕ گژھٕ گوری کُنڈ، ٹھیٖک۔ مےٚ دوٚپ، وۄنۍ پتہٕ گژھو یا گۄڈٕ گژھو، یہِ چھِ ہِشی کتھا۔ تہٕ بہٕ گوس گۄڈَے۔ ٹھیٖک۔ گوری کُنڈ کوٚر مےٚ درشُن۔ تتہِ ٲسۍ بیٚیہِ تہِ کینٛہہ وِزٹر۔ تہٕ تِم تہِ ٲسۍ وٕچھان تہٕ بہٕ گوس بۄن، ییٚتہِ تَتھ آب اوس تھوڑا سا، تَتہِ اوس سُہ امرت زٲنِتھ۔ سُہ پانَس پٮ۪ٹھ، چھِرکاو پانَس پٮ۪ٹھ، ٹھیٖک۔ یُتھُے بہٕ تورٕ واپس آس، اَتٮ۪تھ گٔے مےٚ زٕ ہاپت برونٛٹھ کَنہِ پٲدٕ۔ اچھا، مطلب یہِ چھُ راتُک واقعہٕ۔ آ۔ تہٕ بہٕ چھُس دَپان، یِم چھِ شاید کٔمۍ تام بٲجۍ گَرَن ییٚتہِ ترٛٲومٕتۍ۔ ٹھیٖک۔ بہٕ تہِ کھوٗژُس نہٕ کِہیٖنۍ تہِ۔ بہٕ گوس، مےٚ کٔڑۍ اَکھ زٕ قدم بیٚیہِ برونٛٹھ کُن۔ واریاہ نزدیٖکی گٔے۔ ٹھیٖک۔ پَتہٕ چھُس بہٕ پننِسٕے پانَس منٛز سونٛچان، تہٕ ژٕ کیٛاہ چھُکھ سونٛچان؟ یہِ چھُنہٕ بٲجۍ گَر سٕنٛدۍ کینٛہہ، یہِ چھُ جنگل سورُے۔ ٹھیٖک۔ کیٛاہ؟ یہِ دیُتُے ژےٚ اَتھ روٗپَس منٛز شنکر پاروتی ییٚتہِ درشُن۔ اچھا۔ کیٛاہ؟ ٹھیٖک، ٹھیٖک۔ تہٕ وۄنۍ چھُس بہٕ سونٛچان، ٲخٕر اِنسان چھُ کھوژان، زُو چھُ پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ۔ پتہٕ دوٚپ مےٚ، دِلس منٛزٕے چھُس بہٕ یہِ سونٛچان، تِم چھِ مےٚ وٕچھان، بہٕ چھُس تِمن وٕچھان۔ تہٕ مےٚ دوٚپ، اگر بہٕ یِمن، مےٚ چھُ تیٚلہِ سایڈس روزُن، یِم نیرن یپٲرۍ ہۄپٲرۍ چھُنہٕ بروسہٕ تہِ کینٛہہ۔ ہاپُت چھُ دَپان، یہِ چھُ چپاتھ تہِ لایان۔ اچھا۔ چھُ، ڈر تہِ آو تھوڑا سا، گۄڈٕ اوس ڈر کینٛہہ۔ اِنسان سُنٛد خوف۔ وۄنۍ چھُ سونٛچان بہٕ، بہٕ کیٛاہ کرٕ تہٕ یِم کیٛاہ کرن۔ اچھا، یہِ چھُنہٕ لِنک بھگوانس سۭتۍ تہٕ ادٕ کیٛاہ چھُ؟ تِمو بوٗز یہِ میانہِ دِلچہِ کتھ۔ تہٕ أتی پٮ۪ٹھ ٲس اپٲری بیٛاکھ وتھ، تِم درٛاے تپٲری، یپٲرۍ درٛاے نہٕ کینٛہہ۔ ہاے ہاے، کیٛاہ۔ یُس یہِ یقیٖن چھُ، مطلب، تۄہہِ یُس یہِ کتھ کٔرٕو، یہِ کٔرٕو تۄہہِ یقیٖنٕچ کتھ، یہِ کٔرٕو تۄہہِ دِلٕچ کتھ، یہِ کٔرٕو تۄہہِ سیٚزرٕچ تہٕ پزرٕچ کتھ۔ أکِس اِنسانس دۄہ کھۄتہٕ دۄہ أزکِس دُنیاہس منٛز، سُہ چھُ پوٗجا پاٹہٕ نِش یا نٮ۪مازِ نِش یا یِمو چیٖزو نِش دۄہ کھۄتہٕ دۄہ دوٗرٮ۪ر رَبان۔ یِم چیٖز ہٮ۪کنا أزکِس اِنسانس واپس أنِتھ، تہٕ یِمن چیٖزن سۭتۍ لوے کھوے تھاوُن، چاہے پوٗزا ٲسۍتن، چاہے باقٕے عبادت ٲسۍتن، کُنہِ تہِ مذہب تُہۍ ذِکِر کٔرِتھ، یِم کرنا، تۄہہِ چھُ یقیٖن یِمن چیٖزن ہُنٛد، کیازِ کہِ تُہۍ چھِو 24 گٲنٛٹہٕ أتھۍ ماحولس منٛز گُزاران۔ عام اِنسانس خٲطرٕ تُہنٛدِ طرفہٕ تِتھۍ کینٛہہ نصیحت تہٕ تِتھۍ کینٛہہ ٹِپٕس، ییٚمہِ سۭتۍ أمِس تہِ ہمیشہِ أنٛدرٕ تہٕ پنُن دَے، پنُن خۄداے، پنُن پالن ہار تہٕ پنُن خٲلق یاد روزِ۔ امہِ ورٲے چھُس چارے۔ امہِ ورٲے چھُس نہٕ چارے۔ اگر نہٕ یہِ، یہِ چھِ یِژھٕے ہِش کتھا، یِتھ پٲٹھۍ زن برونٛٹھ کنہِ چھُ آفتاب کھوٚت۔ ٹھیٖک۔ ہاں؟ ٹھیٖک۔ اگر أسۍ آفتابس کُن گژھو، ژھاے چھِ پتہٕ پتہٕ۔ کتہِ چھِ؟ پتہٕ پتہٕ۔ پتہٕ پتہٕ چھِ ژھاے۔ اگر أسۍ اباوُٹ ٹرن گژھو، ژھایہِ پتہٕ لارو۔ پتہٕ لارو۔ آفتاب گژھِ دوٗر۔ یِتھے پٲٹھۍ چھُ، اگر أسۍ انہِ گٔٹِس کُن گژھو، ٹھیٖک۔ تو ہم کشٹ پائیں گے۔ مطلب، دُنیا کِس، تیٚلہِ چھُوا تُہۍ وَنان کہِ دُنیاہَس سۭتۍ واٹھ لَگُن چھِ أسۍ اَنہِ گٔٹِس کُن زیادٕ گژھان، مٲدیتَس کُن ییٚلہِ أسۍ لَمان چھِ؟ بِلکُل، بِلکُل۔ ٲخٕر ییٚلہِ یَتھ دُنیاہَس منٛز آیہِ أسۍ، أسۍ ما آیہِ کینٛہہ، مطلب، اِسٹامَس پٮ۪ٹھ لیٖکھِتھ کہِ اَسہِ چھُ پٔرمَننٹ ییٚتی روزُن۔ اس لیے أسۍ ییٚمہِ دُنیاہٕچ تیٲری کَرو تہٕ کہِ کَمہِ خٲطرٕ؟ ٹھیٖک۔ اَسہِ چھُنہٕ ییٚمہِ دُنیا خٲطرٕ کَرُن کِہیٖنۍ تہِ۔ اَسہِ چھُ خۄداے سٕنٛدِ وَتہِ پَکُن۔ بیٚیہِ دُنیا سُہ پرٛزناوُن۔ سُہ پرٛزناوُن۔ سُہ پرٛزناوُن۔ تہٕ تِکیٛازِ آفٹر آل چھُ سورُے کنٹرول تٔمۍ سٕے اَتھِ سون تہِ۔ ہم تو جیسے بازیگر ہے، تو وہ ڈمرو بجاتا ہے اور بندر کو نچاتا ہے۔ اسی طرح بھگوان ہم کو نچا رہا ہے۔ جس طرح چھوٹے بچے ہوتے ہیں، ماتا پتا ہوتے ہیں، تو چھوٹے بچے ماتا پتا کے کہنے پر ناچتے ہیں۔ اسی طرح ہمارے بڑے ماتا پتا بھگوان ہیں، وہ ہم کو نچاتے ہیں، جو کہ ہمیں پتہ نہیں لگتا ہے۔ لیکن اس کے لیے انہوں نے اپنے گرنتھ دیے ہیں، کتابیں دی ہیں، دین کی کتابیں دی ہیں، صحیفہٕ دِتمٕتۍ، مُختٔلِف صحیفہٕ دِتمٕتۍ، گرو دیا ہے، پیر دیا ہے، وید دِتمٕتۍ، وید دیے ہیں، ان کے انوسار ہمیں ماننا ہی ہے۔ اگر نہیں مانیں گے تو یہ ہم اپنے پاؤں پہ خود کلہاڑی مار رہے ہیں۔ جو انسان اب قدرت کے قانون کے خلاف، فطرت کے قانون کے خلاف اپنی زندگی گزار رہا ہے اور تو اس کو کچھ ایک دیر تک ایسا لگ رہا ہے کہ میں کامیابی پا رہا ہوں، اور اس کی وجہ سے باقی انسان جو ہے، تِمن تہِ چھِ گژھان یِمن چیٖزن منٛز شک پٲدٕ تہٕ پننِس دِلس غلط ہے، وہ غلط ہے۔ جس کے من وشواس نہیں، نراش نہیں تو کیا ہوگا؟ جو وش کو امرت سمجھا ہے، وہ ناش نہیں تو کیا ہوگا؟ کیا بات کی، کیا بات کی، کیا خوبصورت بات کی آپ نے۔ یہ نیچرل ہے۔ قانون خلاف بالکل۔ یہ بچگانی بات ہے۔ بھگوان کو نہیں ماننا، ریلیجس کو نہیں ماننا، یہ بچگانی باتیں ہیں۔ تو جس طرح بچہ ضد کرتا ہے کہ میں اسکول نہیں جاؤں گا، لیکن اس کا دماغ کمزور ہے، تو وہ نہیں یہ سمجھتا ہے کہ آج میں پڑھوں گا تو کل میں اچھا بنوں گا۔ تو وہ کھیل کو ہی زیادہ امپورٹنس دیتا ہے۔ پھر اگر ہم ان تہواروں کی بات کریں، چاہے جنماشٹمی ہو یا چاہے مہا شیوراتری ہو یا پھر عید ہو یا باقی چیزوں، خاص کر مہا شیوراتری کی بات کریں گے، مہا شیوراتری ہم کو کس طرح اس قدرت کے نزدیک لے جاتی ہے، فطرت کے نزدیک؟ اور اسی لیے اس کا نام مہا شیوراتری ہے۔ ہم نے تو اس پوائنٹ پہ سٹریس دینا ہے نا کہ آخر اس کا بیس کیا ہے، مہا شیوراتری ہے کیا چیز؟ جب کوئی بھی اس کے اوپر، جیسے سائنٹسٹ ریسرچ کرتا ہے، اسی طرح کسی کے آگے کوئی بات اگر آئی، اس نے اس کے اوپر جانچ پڑتال تو کرنی ہے۔ تو اسی طرح یہ جو مہا شیوراتری ہے، یہ شیو اور پاروتی کے وواہ کے دن کا نام ہی مہا شیوراتری ہے۔ ٹھیک۔ تو اس کا مطلب یہ بھی ہے پنڈت جی کہ جو آپ شلوک پڑھتے ہیں، جو آپ لیلائیں پڑھتے ہیں، ان کو سمجھنے کی ضرورت بہت ہے کہ ہم کیا پڑھتے ہیں، کہ أسۍ چھِ صرف جاپ کران تہٕ لاپ کران اور پھر سمجھ نہیں پاتے ہیں کہ یہ کیا کر رہے ہیں۔ دیکھیے، یہ بات ہے تو کیا عام انسان کے لیے ممکن ہے کہ یِم نہٕ ریلیجس انکلینیشن آسہِ کِہیٖنۍ، یِم دۄہ دِش پننٮ۪ن کامٮ۪ن کاجن منٛز چھِ آسان؟ تو وہ اگر گاہے بگاہے غلطی سے بھی اگر اس چیز کی صحبت کرتے ہیں، تب بھی ان کو اس کا رنگ چڑھ جائے گا اور اس کو اس کا رس ملے گا۔ ٹھیک۔ تو دھیرے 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 وہ اس چیز کی اور کھینچا آئے گا۔ کھینچا آئے گا۔ جیسے کہ ایک سادھو مہاتما تھے، وہ ندی کے کنارے پر نہانے کے لیے چلے گئے۔ ٹھیک۔ تو جوں ہی انہوں نے ڈبکی لگائی، تو انہوں نے دیکھا ایک بچھو بہہ رہا ہے۔ ٹھیک۔ تو اس نے کہا، یہ تو خشکی کا جیو ہے، تو یہ پانی میں بہہ رہا ہے، یہ مر جائے گا۔ اس نے کیا کیا، چولی اٹھا کے بچھو کو اٹھا کے، مطلب سائیڈ میں کیا۔ سائیڈ میں پھینکنے کی کوشش کی اس کو، تاکہ وہ بہنے سے بچ جائے۔ مرنے سے بچ جائے۔ لیکن بچھو کا کام کیا ہے؟ کاٹنا۔ اس نے ڈنگ مار دیا۔ ڈنگ مار دی تٔمۍ کو۔ تو اس نے ڈنگ مارا۔ پھر بھی بابا کو دیا آ گئی، اس نے پھر اس کو اٹھایا اور دریا کنارے کی اور پھینکنے کی کوشش کی، اس نے پھر ڈنگ مارا۔ ٹھیک۔ تو اس نے پھر اس کو بچانے کی کوشش کی، اس نے پھر ڈنگ مارا۔ اتنے میں دوسرا ویکتی وہاں پر کنارے پر آ گیا، تو اس نے بولا، بابا، آپ کیا کر رہے ہو؟ یہ اس کا سوبھاؤ ہے ڈنگ مارنا۔ ٹھیک۔ تو آپ اس کو کیوں بچا رہے؟ اس کو بہنے دو، مرنے دو۔ ٹھیک۔ تو انہوں نے بولا کہ اس کا سوبھاؤ ہے ڈنگ مارنا۔ ڈنگ مارنا۔ اب اگر یہ اپنا سوبھاؤ ڈنگ مارنا نہیں چھوڑ رہا ہے، ٹھیک۔ تو ہمارا سوبھاؤ ہے اس کو بچانا۔ تو ہم کیوں تو ہم کیوں اپنا سوبھاؤ چھوڑیں؟ جب یہ اپنا سوبھاؤ نہیں چھوڑ رہا ہے، بہت اچھے اینڈ تو ہم کیوں اپنا سوبھاؤ چھوڑیں؟ بہت بہت اچھے نقطے پر آپ نے اس کا جو پروگرام کا اختتام کیا کہ اَسہِ چھُنہٕ ایکچولی اِنسان سُنٛد اِنسٲنیتُک سوبھاو ترٛاوُن کِہیٖنۍ۔ اَسہِ چھَنہٕ پَنٕنۍ فطرت ترٛاوٕنۍ کِہیٖنۍ، اِنسٲنیتٕچ فطرت، یۄس اَسہِ اَصٕل فطرت چھِ۔ خٲر، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تہٕ پروگرام کِس ٲخرَس منٛز پوٗرٕ ٹیٖمہٕ طرفہٕ تُہُنٛد شُکُر گُزار أسۍ۔ بیٚیہِ اَکہِ لَٹہِ ہیرتھ ہُنٛد تہٕ مہا شِوراتری ہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ مُبارک۔ مُبارک تۄہہِ۔ ناظریٖن، اَسہِ چھِ وۄمید کہِ یُس یہِ أزیُک پروگرام چھُ، یہِ آسہِ تۄہہِ پسنٛد آمُت، تہٕ خاص کٔرِتھ بیٚیہِ اَکہِ پھِرِ کرو أسۍ نیرنس پٮ۪ٹھ تۄہہِ مہا شِوراتری ہُنٛد تہٕ ہیرتھ ہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ مُبارک۔ یِم اَسہِ آز کتھٕ بوزٕ مہا شِوراتری مُتعلق یا نصیحت آموز تہٕ معنی خیز کتھٕ بوزٕ اَسہِ أزکِس مہمان پنڈت مکھن لال داس جی یس نِش، تِمن پٮ۪ٹھ کرو أسۍ عمل ضروٗر۔ أزکِس پروگرامس منٛز دِیِو اجازت۔ اللہ حافظ۔ اوم۔